پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ کٲشرِ عوامٕچ بھارتی غٲصبیتس تہٕ جبرس خلاف کامیٲبی ہٕنٛز چھِ اکٕے وتھ کہِ ژھوٚر تہٕ چھوٚن آسنہٕ باوجوٗد ہرگاہ یہِ عوام اتھواس سۭتۍ، اتحاد سۭتۍ اتھ غٲصبیتس خلاف یہِ تحریک جٲری تھایہِ، ضروٗر پرایہِ انشاءاللہ پنٕنۍ منزل۔ ییٚلہِ زن قرآن حکیمُک ارشاد تہِ چھُ کہِ اللہ تعالیٰ سٕنٛز رز رٔٹِو مضبوٗطی سان تہٕ پانہٕ ؤنۍ مہٕ کٔرِو تفرق۔ چوٗنٛکہِ اتھ سلسلس منٛز ہرگاہ أسۍ پٔتمٮ۪ن 75 ؤرین ہُنٛد جٲیزٕ نِمو، کٲشرِ عوامٕچ بھارتی غٲصبیتس خلاف پنٕنۍ مزاحمتٕچ تحریک جٲری تھاوٕنۍ، اتھ پٮ۪ٹھ تہِ سپٕز امہِ کتھِ ہٕنٛز تصدیٖق کہِ ییٚلہِ کٲشِرۍ عوامن کُلہُم پٲٹھۍ اتھ غٲصبیتس خلاف پرٛٮ۪تھ دورس منٛز پنٕنۍ مزاحمت جٲری تھٲو، تیٚلے چھُ وٕنکیٚنس دُنیا ونان کہِ بھارت ہیوٚک نہٕ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز 10 لچھ ہتھیار بند فوج آزماونہٕ باوجوٗد کٲشرٮ۪ن ہٕنٛز تحریک دبٲوِتھ، نہ کٲشرٮ۪ن ہٕنٛدیو دِلو منٛز آزٲدی ہُنٛد جذبہٕ ختم کٔرِتھ۔ الغرض یہِ کہِ پننٮ۪ن صفن منٛز مضبوٗطی پٲدٕ کٔرِتھ فاشسٹ بھارتی حکوٗمت کٮ۪ن مُجرمان تہٕ غٲر ٲیٖنی اقدامن خلاف پنٕنۍ مزاحمت جٲری تھاوٕنۍ، أتھۍ منٛز چھِ سانہِ کامیٲبی ہٕنٛز کُنٛز۔ چوٗنٛکہِ پٔتمہِ دۄہ بھارتی سامراج سٕنٛزِ مُسمٲری مُہِمہِ خلاف، یعنی مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز یِم بستی تہٕ گرٕ تاراج چھِ یِوان کرنہٕ، اتھ خلاف کٲشرِ عوامٕکۍ ہڑتالن دیُت بیٚیہِ اکہِ لٹہِ دُنیاہس آلو کہِ یوٚتام نہٕ اسہِ سۭتۍ انصاف سپدِ، أسۍ تھاوو بھارتی جبرس تہٕ غٲصبیتس خلاف مزاحمت جٲری۔ کٲشُر عوام چھُ نارٕ درٛاو سۄن ثٲبت سپُدمُت انشاءاللہ، تہٕ پننہِ عزمہٕ تہٕ قۄربٲنیو سۭتۍ کرِ یہِ واضح کہِ ٲخٕر چھِ منزل ییٚتھۍ عوامس پراوٕنۍ، تِکیازِ یہِ چھُ حقس پٮ۪ٹھ تہٕ یہِ حق چھُ عالمی سطرس پٮ۪ٹھ تسلیٖم آمُت کرنہٕ۔